گستاخ رسول ہے، تو ایک نمبر منافق ہے، تو ابو جہل کا یار ہے، ساتھی ہے۔ کسی داڑھی والے سے دھوکہ مت کھانا، کسی عمامے والے سے دھوکہ مت کھانا، کسی پیر سے دھوکہ مت کھانا۔ سن لو میرے عزیزو، بزرگو، جوانو، أسۍ چھِ تِم عاشق رسول، جیسا ہم نبی کو ادب کرتے ہیں، تیُتھ چھِ أسۍ مولوی نبیَس تہِ ادب کران۔ جیسا ہم دستگیر کو ادب کرتے ہیں، تیُتھ چھِ أسۍ دستگیر صٲبنہِ جایہِ پاکس تہِ ادب کران۔ جیسا ہم کسی ولی کو ادب کرتے ہیں، تیُتھ چھِ أسۍ ولی پاک سٕنٛزِ جایہِ مبارکس تہِ ادب کران۔ جیسا ہم کسی ولی کے بارگاہ، جہاں وہ اس کی قبر مبارک ہے، جیسا یِتھ پٲٹھۍ أسۍ تٔمِس ادب کران چھِ، تِتھ پٲٹھۍ چھِ أسۍ تِتھَے پٲٹھۍ تٔمۍ سٕنٛدِس عصائے مبارکس تہِ ادب، کیٛازِ اَتھ چھِ نسبت سٲنِس ؤلیَس سۭتۍ۔ تُہۍ چھا توجہ مےٚ کُن؟ مجھے معاف کرنا، یہ جماعت چنی گئی ہے۔ سنو، رب دپان ییٚمِس نہٕ نبی صٲبُن ادب، ؤنِو سٲری، ییٚمِس نہٕ نبی صٲبُن ادب روٗد، اوسُس نہٕ آواز کرنس منٛز، یا تَمہِ ساتہٕ وننہٕ ییٚمہِ ساتہٕ صحابہٕ صٲب ٲسۍ در وقتِ جناب محمد رسول اللہ۔ آؤ گے، آ کے جلدی واپس نکلنا، کہیں تمہارے وجہ سے نبی پاک علیہ الصلوٰۃ والسلام کو کوئی تکلیف مت پہنچے۔ ہے صحابو، اَتہِ چھُ واریاہ یِوان، آیِو، مُلاقات کوٚروٕ، واپس نیٖرِو۔ زیادٕ ٹایم ٲسۍزیو نہٕ اَتہِ گُزاران، اَتھ نبیَس خیال گژھِ۔ یہِ چھا توجہ؟ وۄنۍ کیٛاہ کٔرِو؟ اَتہِ ییٚلہِ کَتھ کٔرِو، سۄ تہِ کٔرۍزیو نرم طبیعت سان۔ کرٛٮ۪کھ وٮ۪کھ دیٖزیو نہٕ زورا کینٛہہ۔ یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ کلام کران چھِو، تِتھ پٲٹھۍ کٔرۍزیو نہٕ نبی پاکس سۭتۍ کلام۔ اگر تۄہہِ یِتھ پٲٹھۍ کلام کوٚروٕ، سٲنۍ تُہنٛدٮ۪ن سارنٕے عملن پیوٚو ڈونٛٹھ۔ تُہۍ چھِو سُہ تیٚلہِ تُہنٛدٮ۪ن عملن ڈونٛٹھ پیوٚمُت، ییٚلہِ تۄہہِ یَوٕ دوٚپوٕ نبی تہِ روٗد نہٕ کُنی تہٕ نبی سُنٛد موج تہِ روٗد نہٕ کُنی۔ مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ ہم بات کرتے ہیں، کہتے ہیں مجھے مل تو چلا۔ جب ہم وہ منبر رسول پر چڑھ کے کہتے ہیں موج نبی چھُنہٕ کُنی، نعوذ باللہ۔ تِم چھِنا فتنہٕ برس کینٛہہ؟ تِم چھِنا فتنہٕ برس؟ تِم چھا محبت؟ ییٚمِچ توحیٖد دعوت دِوان؟ سُہ توحیٖد چھُنہٕ شیطانس چھُ ضروٗرت۔ توحیٖد گوٚو سُہ یتھ منٛز خدا آسہِ تہٕ رسول خدا آسہِ۔ توحیٖد گوٚو سُہ ییٚمِچ دعوت دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنو، سنو، یہِ ادب چھُنہٕ ہنٛگہٕ منٛگہٕ آمُت، یہِ ادب چھُ دیُتمُت پانے ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ میون ربِ کائنات دپان قرآن مجیدس منٛز، دوٚپُن ییٚلہِ آرڈر دیُت پروردگارن، آواز تہِ کٔرِو بس، کلام ییٚلہِ کٔرِو سُہ کٔرِو لَٹہِ، یِتھ پٲٹھۍ پانہٕ ؤنۍ کلام چھِو کران تِتھ پٲٹھۍ مہٕ کٔرِو نبی پاکس سۭتۍ۔ اَنو میانہِ خدایہِ دوٚپُن، إن الذين يغضون أصواتهم عند رسول الله۔ دوٚپُن، بے شک چھِ نبی پاکس تِمٕے لوٗکھ ادب کران۔ بے شک چھِ، کتھ کر، کتھ کر، بے شک چھِ نبی پاکس تِمٕے لوٗکھ، بے شک چھِ نبی پاک سٕنٛز آواز نِش تِمٕے لوٗکھ آواز پنٕنۍ کم تھاوان۔ عند رسول الله، نبی پاکس نزدیٖک، أہنٛدِس دربارس منٛز۔ اَنو خدایہِ کم، دوٚپُن، أولئك الذين امتحن الله قلوبهم للتقوى۔ تِہِنٛدۍ دِل چھِ پروردگارن برونٛٹھٕے چُنِتھ تھٲومٕتۍ۔ تِم چھِ پروردگارن تورے بنٲیِتھ تھٲومٕتۍ۔ تِم چھِ خداین اورے چُنمٕتۍ۔ ہے، یہِ چھُ فٲصلہٕ تتی گوٚمُت۔ یِمو دوٚپ، اَسہِ مون خدا، خدایس بغٲر مون نہٕ کانٛہہ، سُہ گوٚو شیطان۔ تِمو دوٚپ، اَسہِ مون خدا، تِم پیغمبر تہِ مٲنۍ، تِم گٔے اہلِ سنت والجماعت، تِم گٔے تِم عاشقِ رسول۔ یِمو خدا تہِ مون، خدایہِ سُنٛد تہِ مونُکھ۔ رب دپان، عام لُکھ نہ کرن نبی پاک سُنٛد ادب کینٛہہ، عام لُکھ نہ کرن نبی صٲبنہِ آواز برٛونٛہہ تام آواز کینٛہہ۔ نہ چھِ یِمن ادبس منٛز خیال، نہ چھِ یِمن وۄتھنس منٛز ادب، نہ چھِ یِمن بیٚہنس منٛز ادب، نہ چھِ یِمن کلامس منٛز ادب۔ بلکہِ کیٛاہ، یِم ادب کرن وٲلۍ آسن رسول پاکس، تِمن آسن ونان یِم گٔے مُشرِک، تِمن آسن ونان یِم گٔے منافق، تِمن آسن ونان یِم گٔے یہِ ٹولہٕ۔ نہ، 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 نہ۔ میانیو جوانو، رب دپان، أولئك الذين امتحن الله قلوبهم۔ رب دپان، یِہنٛدٮ۪ن دِلن چھُ اَسہِ امتحان کوٚرمُت، یِہنٛدۍ دِل چھِ اَسہِ منتخب کٔرمٕتۍ، یِہنٛدۍ دِل چھِ اَسہِ منتخب کٔرمٕتۍ للتقوى، تقویٰ سۭتۍ، پرہیزگٲری سۭتۍ۔ یِمٕے بنٲے اَسہِ کیٛاہ؟ ادب کرن وٲلۍ جناب محمد رسول اللہ۔ وۄنۍ کتھ آو أتی؟ ربے دپان، یِم چھِ مےٚ اورے چُنمٕتۍ، یِم ادب کرن وٲلۍ آسن جناب رسول۔ سنو میانیو جوانو، میانیو بزرگو، ولا ولا میانہِ جوانا، میون رب دپان، لهم مغفرة وأجر عظيم۔ ژےٚ دوٚپُتھ کانٛہہ چھُ نٮ۪ماز پران، بس یُتُے چھُ دیٖن۔ ژےٚ دوٚپُتھ کانٛہہ بنیو حٲج، یُتُے چھُ دیٖن۔ ماہِ رمضان چھُ روزٕ تھاوان، یُتُے چھُ دیٖن۔ آ، ییٖتیٛاہ اسلامٕکۍ احکامات چھِ، أسۍ ہا ونو یِمن پنُن زُو، مگر گۄڈٕنیُک چیٖزا چھُ ایمان۔ ایمان گوٚو محبت جناب محمد رسول اللہ، ایمان گوٚو ادبِ نبی، ایمان گوٚو ادبِ محمد رسول اللہ۔ ییٚمِس نہٕ ادبِ نبی آسہِ، تٔمِس کیٛاہ کرُن عبادتس؟ تٔمِس کیٛاہ کرُن نٮ۪مازن؟ تٔمِس کیٛاہ کرُن تس؟ ییٚمۍ ممبرِ رسولن پٮ۪ٹھ گُستٲخی کٔر رسول پاکن، تٔمِس کیٛاہ ونُن؟ یہِ چھُ عاشق محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میون رب دپان، لهم مغفرة وأجر كريم۔ دپان یِم وۄنۍ نبی صٲبٕنۍ ادب کرن وٲلۍ، یِہنٛدِ خٲطرٕ دپان رب، یِمن چھُ بخشش ہُنٛد وعدٕ، یِہنٛدِ خٲطرٕ چھُ اجر عظیم تیار کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ یِہنٛدِ خٲطرٕ چھُ پروردگار اجر عظیم، یِم ادب کرن وٲلۍ آسن جناب محمد، وَن سا بڑی، صلی اللہ تعالیٰ علیہ۔ سنو میانیو جوانو، سورہ نور، آیت نمبر 10۔ قرآن سنو، قرآن پڑھو، عشق ڈھونڈو، نبی کا محبت ڈھونڈنا ہے، قرآن سے ڈھونڈو۔ عاشق رسول دوستو، یُس قرآن پرِ، مگر تتہِ ژھانڈِ اما نبی صٲبُن محبت کتھ آیتس منٛز۔ عاشق نبی نا دوستو کینٛہہ، یُس قرآنس منٛز روزِ ژھانڈان، 6660 آیتو منٛز روزِ ژھانڈان، بہٕ وٕچھا نبی پاکس کتٮ۪ن روزِ کٔمی۔ نعوذ باللہ۔ بہٕ وٕچھا نبی پاکس کتٮ۪ن چھِ کٔمی روزان، مگر قرآن چھُ سۄ کتابا، سۄ کتابا، ییٚتہِ نہٕ پروردگارن میٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز کٕہٕنۍ بے ادبی چھنہٕ قرآنس منٛز نبی صٲبٕنۍ کانٛہہ کٔمی چھنہٕ پروردگارن۔ أمۍ ووٚن پروردگارن میٲنِس تاجدارس، اے میانہِ نبی، ژٕ چھُکھ سُہ نبی، وما هو على الغيب بضنين۔ سُہ چھُنہٕ کانٛہہ علما یُس نہٕ خۄدایَن ژےٚ دیُتُے، ژٕ چھُکھ نہٕ غیب وننس منٛز بخیل یا رسول اللہ۔ میرے آقا مصلیٰ پہ نماز پڑھاتے رہے۔ اتی فرموون أکۍ صحابن، میانیو صحابو، میانیو صحابو، بہٕ چھُس نماز پرناوان، یِتھ پٲٹھۍ مےٚ برونٛٹھ کُن چھِ نظر، اہن حظ نظر چھے برونٛٹھ کُن، دوٚپُن یِتھ پٲٹھۍ بہٕ برونٛٹھ کُن چھُس وٕچھان، یِتھے پٲٹھۍ چھُس بہٕ پتھ کُن تہِ تمام پننٮ۪ن صحابن کُن وٕچھان۔ أزیُک جوان دُکانن پٮ۪ٹھ بیٚہوان، أزیُک عٲلِم، مفکر، بدکردار، منافق، یُس نبی صٲبنِس علمس ترکڑ لاگہِ، مجھے بتا کیا وہ بھی عالم ہے؟ وہ عالم کے کہنے کے لائق ہی نہیں ہے۔ کیازِ میون رب دپان قرآنس منٛز، لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا۔ دوٚپُن، اَمہِ آیہِ مہٕ کٔرِو نبی تاجدارس آلو۔ اَمہِ آیہِ مہٕ کٔرِو۔ اَتہِ حظ چھُ رب دپان، آلو کَرٮ۪کھ تہٕ کَمہِ آیہِ کَرٮ۪کھ، لَلناوین تہٕ کَمہِ آیہِ لَلناوین، آلو دِیَس تہٕ کَمہِ آیہِ دِیَس۔ دوٚپُن، ہو، مےٚ ہاوُن باقٕے پیغمبرن، ییٚلہِ آلو دیُتُم، أمِس دوٚپُم، وعلم آدم، أمِس دوٚپُم آدم، أمِس دوٚپُم نوح، أمِس دوٚپُم عیسیٰ، أمِس دوٚپُم موسیٰ۔ اَنا میانہِ خۄدایہِ بنہٕ۔ دوٚپُن، مگر ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، أمِس دوٚپُن، یا ایھا المزمل، یا ایھا المدثر، یاسین والقرآن الحکیم، انک لمن المرسلین۔ اللہ اکبر۔ دوٚپُن، أمِس حظ چھُ ادبہٕ ہٮ۪وان، أمِس حظ چھُ ادبہٕ سان ناو ہٮ۪وان خۄدا، أمِس حظ چھُ مےٚ ادبہٕ وٲلۍ ناو تھٲومٕتۍ، تُہۍ تہِ کٔرِوس ادبہٕ سان آلو، تُہۍ تہِ لَلنٲیِن ادبہٕ سانٕے۔ اَوَے فرمووُن، لا تجعلوا دعاء الرسول بینکم۔ دوٚپُن، یِتھ پٲٹھۍ مہٕ کٔرِو نبی پاکس آلو، کدعاء بعضکم بعضا۔ یِتھ پٲٹھۍ تُہۍ أکِس اکھ چھِو آلو کران۔ کوٚت گٔے تِم ژورن دۄہن ہٕنٛدۍ نٮ۪ماز؟ کوٚت گٔے تِم گنٛڈٕ سکالر؟ کوٚت گٔے تِم ان پڑھ سکالر؟ یِمو دوٚپ، یُتھ أسۍ تہِ تیُتھ چھُ نبی تہِ، نعوذ باللہ۔ بہٕ چھُس دپان، میانہِ خۄدایا، نہ دِنَے کٲنٛسہِ گُنجٲیشا دو، یہِ نَے شہاب صٲب اوس زاوُن، یہِ نَے صدیق اکبرن زاوُن، یہِ نَے عمر فاروق اعظمن زاوُن، یہِ نَے عثمان ذی النورین زاوُن، یہِ نَے علی المرتضیٰ زاوُن، یُتھ ژٕ چھُکھ تیُتھ ہا چھِ أسۍ تہِ یا رسول اللہ۔ مگر یاد چھُ، 1445 ہجری میانیو جوانو، 1450 ؤری آ گئے پاتھ، یا چھُ ٲخر زمان، جس میں نبی کا علم تولا جا رہا ہے۔ یتھ منٛز وننہٕ چھُ یِوان، یُتھ نبی تیُتھ چھِ أسۍ تہِ، یُتھ نبیَس پزِ نعوذ باللہ، بلکہ کتابن منٛز آو لیکھنہٕ، یُتھ تُہۍ بٔڑِس بٲیِس ادب چھِو کران، تیُتھُے کٔرِو نبیَس۔ نعوذ باللہ۔ کون کمپرومائز کرنا چاہتا ہے؟ اگر بھائی بھی ہو، باپ بھی ہو، وہ اپنا کیوں نہ ہو، گستاخ رسول ہے، کوئی رشتہ نہیں ہے۔ یہ میں کہتا ہوں، یہ میں نہیں کہہ رہا ہوں، یہ صدیق نے کہا ہے۔ صدیق کیا بات ہے؟ دوٚپُن، غزوہ بدر لوٚگ، اَکٮ۪ن چھُ نیٚچوٗ، بیٚیَن چھُ مول۔ سبحان اللہ۔ ایک سائیڈ باپ ہے، دوسری طرف بیٹا ہے۔ مگر مول چھُ صدیق اکبر نبی صٲبس سۭتۍ، نیٚچوٗ چھُ عبدالرحمان ابو جہلس سۭتۍ۔ اے جوانا سن، سن عشق مصطفیٰ کسے کہتے ہیں، سن محبت نبی کسے کہتے ہیں، سن حب نبی کسے کہتے ہیں۔ اَسہِ تھوٚو نہٕ زانٛہہ، ہم نے جو بات کہی بلا ٹوک کہی۔ اَسہِ دوٚپ ختم شریف چھُ، پران چھُ۔ تۄہہِ دوٚپوٕ چھُیی نہٕ، پران چھُ۔ تُہۍ چھِوا توجہ مےٚ کُن؟ پران چھِو۔ تۄہہِ دوٚپوٕ خۄدایَس بغٲر کرِ نہٕ کانٛہہ کینٛہہ، ہاں؟ مگر پتہٕ چھِو گژھان تہِ، پتہٕ چھِو لاران تہِ، پتہٕ چھِو پران تہِ۔ آپ میں دکھاؤ کون سچا ہے، آپ مجھے ایک دکھاؤ، کوئی آپ امام دکھاؤ جو تمہارے مسجدوں میں ہے، کسی مکتبہ فکر کا ہے، سُہ چھُ وٕنکیٚس تہِ ختم شریفن منٛز شریٖک، نٮ۪بر نیران پتہٕ دَپان چھُ بدعت۔ کون سا بدعت ہے؟ پہلے کام کر رہا ہے، اس کے بعد بدعت بولا جا رہا ہے۔ کس بات کو بدعت بولا جا رہا ہے؟ سنو، اَکٮ۪ن چھُ صدیق، سنو، اَکٮ۪ن چھُ صدیق، بیٚیَن چھُ عبدالرحمان، جنگِ بدر لوٚگ۔ اَتہِ آو ابو بکر صدیق مٲلۍ نیٚچوۍ سٕنٛدِ تلوارِ تل۔ کتھ تل؟ أمۍ ترٛوو یَلہٕ۔ توجہ، أمۍ ترٛوو یَلہٕ۔ جنگِ بدر گوٚو، رٮ۪تھ گوٚو مٔنٛزۍ، رٮ۪تھ گٔے مٔنٛزۍ۔ کوٗت کالا گوٚو؟ عبدالرحمان اوٚن ایمان، رضی اللہ۔ ییٚلہِ ایمان اوٚن، اَتی ووٚنُکھ، دوٚپُن، مالیو، ہا میٛانہِ مالیو، دوٚپُن، وۄنۍ گوٚبرا کیٛاہ چھُے وَنان؟ دوٚپُن، ژٕ کَتہِ آسَکھ آز؟ ژٕ نے آسَکھ آز کُنی۔ ہتا دٔلیٖل کیٛاہ؟ دوٚپُن، ژٕ آیَکھ نا جنگِ بدر تہٕ جنگِ بدر کِس مٲدانَس منٛز میٛانہِ تلوارِ تل۔ مگر مےٚ زون ژٕ چھُکھ مےٚ مول، میں نے چھوڑ دیا۔ میں نے چھوڑ دیا یہ جان کر تو میرا باپ ہے۔ مگر صدیق کا جواب سنو۔ ؤنِو سا یا رسول اللہ۔ صدیق اکبر کا جواب سن لو۔ دوٚپُن، او ژےٚ ترٛووتھس بہٕ یَلہٕ۔ بہٕ اوسَے ژےٚ مول تہٕ مول ترٛووُتھ یَلہٕ۔ اگر ژٕ آیَکھ میٛانہِ تلوارِ تل ٹُکرٕ کرہَے۔ ٹُکرٕ کرہَے، چھوڑتا نہیں، سر جسم سے الگ کرتا۔ دوٚپُن، مگر میانہِ بابہٕ کیازِ؟ دوٚپُن، ژٕ اوسُکھ نا گُستاخِ محمد رسول اللہ۔ دیٖنن مون، گُستاخی مون، نبی صٲبنہِ گُستاخی مون۔ اپنا ہو یا پرائی ہو۔ توجہ مےٚ کُن۔ نہ، شاید چھُنہٕ کتھ فِکرِ تران۔ اپنا ہو یا پرائی ہو، بھائی ہو کیوں نہ ہو۔ ہمسایہِ سٕنٛدِ پتہٕ کتھ۔ اپنا بھی کوئی ہو، میں کہہ رہا ہوں، اپنا بھی کوئی ہو، ہم اس کے ساتھ بھی رشتہ نہیں رکھتے، کیوں یہ کہ صدیق اکبر کا کلام ہے۔ کس کا کلام ہے؟ ؤنِو سٲری، صدیق۔ عشقِ رسولس منٛز چھُنہٕ چلان پنُن، اَتہِ چھُنہٕ چلٲنی۔ شام صٲب اکھ دوٚپ، مےٚ حظ چھُ مول تُہٕنٛدِس بارس منٛز ونان بربول، بہٕ ژھٕنان ژےٚ قتل کٔرِتھ، بہٕ چھُس راتھ ژورِ، مےٚ چھا اجازت بہٕ کرٕ ژٕ قتل یا رسول اللہ؟ کیا کرن؟ تُہٕنٛدِس محبتس منٛز یا رسول اللہ، وہ آپ کے بارے میں برا بھلا کہتی ہے۔ مگر نبی صٲبن کوٚر دعا، بخش اللہ تعالیٰ ہن ایمان تہٕ بچٲیِن۔ تُہۍ چھا توجہ؟